پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ٲخٕر کر واتہِ سُہ وق ییٚلہِ کٲشرِس عوامس بھارتی غٲصبیت تہٕ جبر نِش آزٲدی میلہِ؟ کر سپدِ عالمی برادری، خاص طور اقوام متحدُک ضمیر بیدار تہٕ سُہ کرِ غٲصِب بھارتس خلاف کاروٲیی، یُس زن کٲشرٮ۪ن ہُنٛد سیٚدِ سیوٚد مُجرم چھُ؟ گۄڈٕ کیٛاہ کرِ سُہ نام نہاد ادارٕ بھارتی سامراجس خلاف کانٛہہ اقدام، یُس معصوم تہٕ مظلوم کٲشرٮ۪ن بھارتی سامراج سٕنٛدِس رحم و کرمس پٮ۪ٹھ ترٲوِتھ چھُ؟ یہِ عیٖد ییٚلہِ مُسلِم دُنیا امہِ عیٖز ہٕنٛزن تقریٖباتن، خوشین تہٕ قۄربٲنین ہٕنٛدِ حوالہٕ رۄب سٕنٛدِس رضہس تابع روٗزِتھ تسبیح تہٕ تکبیٖراتن ہُنٛد وِرُد کران چھُ، دٔرِن سپد بھارتی فوجن کٔر یہِ عیٖد تہِ کٲشرٮ۪ن پٲنٛدۍ۔ راتھ آو نٔٹۍ پوٗرِ سرینگرٕ منیر احمد ناوُک نوجوان دوران حراست شہید کرنہٕ۔ شہید سٕنٛز موج چھِ وٮ۪داکھ دِوان کہِ ہرگاہ میون نیٚچو پننیو زنگو یورٕ پرٛژھہٕ گٲرٕ ہٕنٛدِ بہانہٕ نِنہٕ آو، تورٕ کیازِ آیہِ تٔمۍ سٕنٛز لاش واپس کرنہٕ؟ أمِس کیٛاہ خطا اوس؟ کُس دِیہِ مُجرِمن سزا؟ امہِ پتہٕ سانٮ۪ن دۄکھن درمان کرنہٕ بجایہِ چھُ وننہٕ یِوان کہِ لاشہِ ہُنٛد یِیہِ پوسٹ مارٹم کرنہٕ۔ الغرض، پٔتمیو 33 ؤرِیو پٮ۪ٹھ چھُ درُس ریاستس منٛز دٔرِن سپد بھارتی فوجُک یہِ معموٗل بنیومُت کہِ عام نوجوان چھِ حیٖلہٕ بہانو رٔٹِتھ یِوان نِنہٕ تہٕ پتہٕ ہرگاہ بھارتی فوج یژھِ چھِ تسٕنٛز لاش واپس کران، نتہٕ چھِ لاش تہِ غٲب یِوان کرنہٕ۔ تہٕ اکہِ رپورٹہٕ مُطٲبِق چھِ از تامتھ قریباً 10,000 کٲشرٮ۪ن ہُنٛد حراستی قتل سپدیومُت۔ ادٕ ہرگاہ انسٲنی حقوق چو عالمی تنظیمو بارہا اتھ صورت حالس پٮ۪ٹھ تشویش بوو، بھارتی جمہوریتُک سیاہ بُتھ بے نقاب کوٚر، مگر عالمی برادری ہٕنٛدِ طرفہٕ آیہِ نہٕ بھارتی سامراجس پٮ۪ٹھ کانٛہہ کاروٲیی کرنہٕ، ییٚمہِ کِنۍ أمِس سامراجس شاہ میوٗل تہٕ سُہ روٗد پننہِ یش تہٕ وحشیانہٕ پالیسین منٛز دۄہ کھۄتہٕ دۄہ تیزی انان۔ وۄنۍ کس تہِ چھُ تگان یہِ بوزُن کہِ اقوام متحدہ کیو دوٚیِم عالمی ادارٕ چھِ بھارتس سزا دِنہٕ بجایہِ تس پکھ رچھان۔ اس لیے ہرگاہ اقوام متحدہ انسٲنیتس بچاو یا سوچھ کرنہٕ بجایہِ وٕنکیٚس وبالُک بٲعث چھُ، تیٚلہِ گژھِ یہِ ادارٕ تہِ لیگ آف نیشنزٕکۍ پٲٹھۍ پاش پاش سپدُن۔ پتہٕ گوٚو کٲشُر عوام، سُہ چھُ شعوٗری طور آزٲدی یا شہادتچہِ وتہِ پٮ۪ٹھ گامزن۔